قلوبنا ونور أبصارنا ونور طبيبنا ونور شفيعنا ونور شفانا يوم الجزاء. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال تبارك وتعالى في كلامه المجيد والفرقان الحميد. بسم الله الرحمن الرحيم. من يطع الرسول فقد أطاع الله. وقال النبي صلى الله تعالى عليه وسلم: كل أمتي يدخلون الجنة. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نور من نور الله. وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تارک قرآن ہو کر۔ صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين۔ کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ طبیبا زندگی گٔے ضایع یِخنا۔ طبیبا زندگی گٔے ضایع یِخنا۔ بیمارس خبر پرٛایہِ مایہِ یِخنا۔ بیمار۔ خبر پرٛانہِ ماے یِکھنا۔ مکُک ونہِ یا مدینُک لال ونہِ یا۔ مکُک ونہِ یا مدینُک لال ونہِ یا۔ ژٕ چھُکھ کُلِ عالمن ہُنٛد سایہِ یِکھنا۔ ژٕ چھُکھ کُلِ عالمن ہُنٛد سایہِ یِکھنا۔ مدینس منٛز کٔری سنسے سٲری۔ مدینس منٛز کٔری سنسے سٲری۔ غریبن بۄچھِ کُس ژلہِ راوِ یِکھنا۔ غریبن بۄچھِ کُس ژلہِ راوِ یِکھنا۔ غریبن فاقہٕ لٔگۍتن توتہِ کیٛاہ گوٚو؟ غریبن فاقہٕ لٔگۍتن توتہِ کیٛاہ گوٚو؟ مگر یتیٖمن دِل کُس سنبھلاوِ یِکھنا۔ یتیٖمن دِل کُس سنبھلاوِ یِکھنا۔ فراقن چٲنۍ کوٚرنم تراگ سیٖنس۔ فراقن چٲنۍ کوٚرنم تراگ سیٖنس۔ مےٚ جگرٕکۍ داغ کُس بلراوِ یِکھنا۔ مےٚ جگرٕکۍ داغ کُس بلراوِ یِکھنا۔ ضعیفن نودوان خستہ‌حالن، ضعیفن نودوان خستہ‌حالن، غریبن ہندی ہُرتہِ ہمسایہِ یِکھنا، غریبن ہندی ہُرتہِ ہمسایہِ یِکھنا۔ اگر چھُکھ دل رچھانسٕے دل ملولن، اگر چھُکھ دل رچھانسٕے دل ملولن، جگر دوٚدمُت مےٚ کُس شے لاوِ یِکھنا، جگر دوٚدمُت مےٚ کُس شے لاوِ یِکھنا۔ طبیبا زندگی گٔے ضایع یِکھنا، بیمار خبر پرٛانے ماے یِکھنا۔ اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم انصر جيوش المسلمين. اللهم انصر جيوش المسلمين وعساكر الموحدين. اللهم أهلك الكفرة والمشركين. آمين يا رب العالمين. معزز بزرگان دین، نوجوانان ملت اسلامیہ، وحدہ لا شریک خداے سٕنٛدیو بندو، ٹٲٹھِس نبی علیہ الصلوۃ والتسلیم سٕنٛدیو امتیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا فی الدارین۔ حمد و ثنا وحدہ لا شریک خدایس کُن، ییٚمۍ وحدہ لا شریک خداین اسہِ بعد نماز مغرب یتھ محفلہِ اندر جمع گژھنُک توفیق دیُت۔ اللہ تبارک و تعالیٰ کٔرِن سٲنِس سمنس اجابت بطفیل جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ بیٚیہِ ؤنِن کروڑ ہا درود و سلام بر ذات اقدس جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس ذات مبارکہس۔ اَمہِ باپتھ وحدہ لا شریک خداین یہِ سٲرٕے کائنات مبعوث کٔر۔ تو بہرحال میانیو عزیزو اور بزرگو اور جوانو، یہِ چھُ سٮ۪ٹھاہ شُکر کہِ یتھ محلس اندر، یتھ گامس اندر چھُ آز محفل میلاد جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، امہِ کہِ حوالہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ عرض تُہنٛدِس خدمتس اندر۔ لیکن وحدہ لا شریک خدایس کُن کرو یہِ دعا کہ پروردگار دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ تو میانیو عزیزو، بزرگو اور جوانو، قرآن مجیدٕچ آیت شریفہ کٔر مےٚ تلاوت۔ ییٚلہِ زن وٕچھو یہِ کلام اللہ، یہِ چھُ سورُے تعریف محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانیو عزیزو بزرگو، کینٛہہ آیاتن اندر چھُ، اشاراتن اندر چھُ، کینٛہہ چھُ سیوٚد سیوٚد اندر، ڈائریکٹس اندر تعریف جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانیو عزیزو اور بزرگو، جوانو، اللہ تبارک و تعالیٰ چھُ قرآن مجیدس اندر مختلف جاین بیان کران، من یطع الرسول فقد اطاع اللہ۔ کہ رب کریم فرماوان، یُس انسان کری اطاعت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم، سُہ گژھِ زانُن مےٚ کٔر اطاعت ذات ذوالجلال، ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ لیکن بیٚیِس جایہِ چھُ یہِ وحدہ لا شریک پروردگار کائنات أتھۍ قرآن مجیدس اندر فرماوان، قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔ اے نبی، تُہۍ فرمٲیِو پننِس اُمتس، ہاں، تُہۍ فرمٲیِو، قل ان کنتم تحبون اللہ، اگرچہ تُہۍ محبت کران چھِو ذات ذوالجلال، ذات پاک حضرت اللہ۔ اگر خدایس سۭتۍ تُہۍ محبت کران چھِو، لیکن شرط چھُ، کٲشِر پٲٹھۍ ونو کہ ییٚلہِ سانہِ ماجہِ بیٚنہِ کورِ ژوٚٹ بناوان چھِ، روٹی دو ہاتھ سے بنتی ہے۔ یِتھے پٲٹھۍ اللہ تبارک و تعالیٰ فرماوان، میانہِ نبی، تُہۍ ؤنِو پننِس اُمتس، ان کنتم تحبون اللہ، اگرچہ تُہۍ محبت کٔرِو ذات ذوالجلال، ذات پاک حضرت، لیکن تۄہہِ سۭتۍ کرِ نہٕ خدا محبت۔ تۄہہِ سۭتۍ کرِ نہٕ، تۄہہِ سۭتۍ کرِ نہٕ، تُہۍ کٔرِو خدایس سۭتۍ، مگر خدا کرِ نہٕ تۄہہِ سۭتۍ۔ اتھ چھُ شرط، فاتبعونی یحببکم اللہ۔ اے نبی صلی اللہ علیہ وسلم، یوٚتام یِم سورُے تۄہہِ قرار، دِلُک قرار مانن، تُہنٛز اتباع کرن، تۄہہِ سۭتۍ محبت کرن، تُہنٛدۍ پیروکار بنن، فاتبعونی، تُہۍ فرمٲیِو کہ یوٚتام نہٕ تُہۍ زٲنِہُن تہٕ مٲنِہُن حضرت رسول رحمت صلی اللہ تعالیٰ علیہ، یحببکم اللہ، تۄہہِ سۭتۍ کرِ محبت ذات ذوالجلال، ذات پاک حضرت اللہ۔ مگر شرط چھُ محبت رسول رحمت۔ ہاں، شرط چھُ اتباع کرن وٲلۍ بنو، محبت کرن وٲلۍ بنو، پیروکار بنو، وفادار بنو حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اسی لیے میانیو عزیزو بزرگو، یۄس یہِ أزِچ محفل چھِ، یہِ چھِ محفل جناب محمد رسول اللہ، یہِ چھِ محبت رسولٕچ محفل، یہِ چھِ محبت رسول صلی اللہ تعالیٰ علیہ وسلمٕچ محفل۔ اور ییٚلہِ وٕچھو، یہِ چھِ تعریف کرنٕچ محفل، یتھ منٛز چھِ تعریف أسۍ کرٕنۍ جناب محمد صلی اللہ تعالیٰ علیہ وسلم، یِم پٲنۍ پانس پانے تعریف کٔرۍ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ۔ اوے فرمو رسول اکرم صلی اللہ علیہ وسلم، کل امتی یدخلون الجنہ الا من ابی۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، میٲنۍ سٲرٕے اُمت چھِ جنتی اُمت۔ میٲنۍ سٲرٕے اُمت چھِ، کل امتی یدخلون الجنہ، میٲنۍ سٲرٕے اُمت چھِ جنتی اُمت، الا من ابا۔ اگر نبی رحمت صلی اللہ علیہ وسلم أتی کلوز چیپٹر کریاو، کل امتی یدخلون الجنہ، لوٗکھ دپن وۄنۍ چھنہٕ نماز تہِ کُنے، زکوٰۃ تہِ کُنے، حج تہِ کُنے، ماہ رمضان چہِ روزٕ تہِ چھنہٕ کُنے، مگر نبی رحمتو فرمو سۭتی الا من ابا۔ فرموکھ سٲنۍ سٲری اُمت چھِ جنتی، مگر الا من ابا، سوائے منکر۔ سوائے۔ صحابہ صٲبو کوٚر عرض، قیل ومن ابا۔ انکار کرنُک مقصد کیٛاہ چھُ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ نبی رحمتو فرمو صلی اللہ علیہ وسلم، قال من اطاعنی دخل الجنہ۔ قال من اطاعنی دخل الجنہ۔ یِم سٲنۍ اطاعت کرن، یِم اسہِ مانن تہٕ زانن، سٲنۍ پیروکار وفادار بنن، فرمان بردار بنن، قال من اطاعنی دخل الجنہ، تِہُنٛد ٹھِکانہٕ چھُ جنتس اندر۔ ومن عصانی فقد ابا۔ مگر یِم سٲنۍ نافرمان بنن، یِم نہٕ اسہِ سۭتۍ پرزناون کینٛہہ، یِم نہٕ اسہِ سۭتۍ محبت کرن کینٛہہ، فرمووُکھ، تِہُنٛد ٹھِکانہٕ چھُ از نارِ جہنم۔ اللہ تعالیٰ کٔرِن رحم۔ اس لیے بنو أسۍ وفادارِ جناب محمد صلی اللہ تعالیٰ علیہ وسلم۔ گۄڈٕ کرٕ بہٕ عرض خدمتس اندر، شخص اکھ اوس حضرت، أمِس اوس ناو حضرت ثعلبہ۔ صحابہ صٲب، کیٛاہ اوسُس ناو؟ کھٔسِو تُہۍ اکھ اکھ رژھا برونٛٹھ۔ اَمہِ ووٚنمُت وضوٗ پنُن۔ شاباش، شاباش، شاباش۔ أمِس اوس ناو حضرت ثعلبہ رضی اللہ تعالیٰ۔ صحابی اوس۔ صحابہ صٲب، جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانیو جوانو بزرگو، بوٚڑ چیٖز چھُ محبت، بوٚڑ چیٖز چھُ اطاعت محمد رسول اللہ۔ یہِ ثعلبہ اوس، یہِ آو اَکہِ دۄہ در خدمت رسول رحمت صلی اللہ تعالیٰ علیہ، یُس غریب، کمزور، ضعیف، نوجوانٕے اوس، مگر اوس صحابہ۔ کیٛاہ اوس؟ یہِ چھِنہٕ یاران کتھ کینٛہہ۔ صحابہ چھو تۄہہِ پتہ، رضی اللہ عنہم ورضوا عنہ۔ یِمن رب کریمن فرمو، بہٕ چھُسو تُہۍ رٲضۍ، تُہۍ گٔژھِو۔ کیازِ یِمن خدا دپہِ، بہٕ چھُسو تُہۍ رٲضۍ، تُہۍ گٔژھِو مےٚ رٲضۍ، یِمن ہیوٗ کُس آسہِ؟ مگر اگر منکر بنی رسول رحمت، اگر حنا زیری رس کھنڈ گئی از محبت رسول رحمت، اگر تھوڑا بہت حنا زیری گئی رس کھنڈ اطاعتس منٛز، محبتس منٛز، وفاداری منٛز، انسان چھُنہٕ نماز پٔرِتھ تہِ کُنے لگان۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہوے ثعلبہ آو در خدمت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ حض چھُس سٮ۪ٹھاہ کمزور، بہٕ حض چھُس لاچار، بہٕ حض چھُس پریشان، بہٕ حض چھُس پسپا، واریاہ غریب چھُس میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم۔ میانہِ خٲطرٕ کٔرۍتو پروردگارِ کائناتس کُن دعا، بہٕ تہِ گوٚژھُس مالدار بنُن۔ گوٚژھُس۔ کیازِ انسانس چھُ شوق بڑان، دۄہ کھۄتہٕ دۄہ گوٚژھ مےٚ ہُرُن۔ مگر تیوٗت گوٚژھ نہٕ زیادٕ گژھُن کہِ أسۍ مٔشراوہون خدا تہٕ خدایہِ سُنٛد رسول۔ اللہ اکبر، کائناتُک تاجدار فرماوان صلی اللہ تعالیٰ علیہ وسلم، او ثعلبہ، ہتا بہتر گوٚو اگر ژٕ أتھۍ پٮ۪ٹھ صبر کرکھ۔ اگر ژےٚ چھُے کمٕے، کانٛہہ پرواے چھُنہٕ، تَلہ گژھ کر پروردگارِ کائنات سُنٛد شُکر ادا، پروردگارِ کائنات سوزی پانے۔ دوٚپُن، نہ، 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 میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، میانہِ خٲطرٕ کٔرِو دعا، بہٕ گوٚژھُس مالدار بنُن، بہٕ گوٚژھُس ترقی کرُن۔ دوٚپُن، نبی پاک صلی اللہ علیہ وسلم فرموس، او ثعلبہ، ولہٕ ولہٕ کانٛہہ پرواے چھُنہٕ، وۄنۍ اگر مال چھُے نہٕ، وَن مال منٛز کُس مال چھُے ٹوٹھ؟ اتہِ ما حض اوس ژھانڈُن؟ کیازِ نبی رحمتو فرمو صلی اللہ تعالیٰ علیہ وسلم، او میانیو صحابو، ییٚمہِ وجہ بہٕ پکان چھُس، اگر میں چاہوں گا، یِم پہاڑ بہٕ پکان پکان پتہٕ کُن سن تراون، اگر بہٕ یژھٕ، ان پہاڑوں کو بھی میں سونا بنا دوں گا۔ مگر بہٕ چھُس نہٕ یژھان، مےٚ کیٛاہ کرُن مالس؟ اے میانیو جوانو، ثعلبہ عرض کران، دوٚپُن، میانہِ نبی، مےٚ حض چھُ مالہٕ منٛز ٹٲٹھۍ تیٖرۍ۔ مےٚ چھُ مالہٕ منٛز ٹٲٹھۍ تیٖرۍ، مال حض چھُ مےٚ زیادٕ پسند۔ کائناتُک تاجدار فرماوان صلی اللہ تعالیٰ علیہ وسلم، اللہم ارزق ثعلبة مالا۔ یا اللہم زدنا۔ پروردگار کائنات سُنٛد ٹوٹھ نبی چھُ دعا کران، او میانہِ پروردگار کائنات، ثعلبس کر مالس منٛز ہُرٮ۪ر۔ ثعلبس کر مالس منٛز۔ وۄنۍ ییٚلہِ نبی پاکو دعا کوٚر، کائناتٕکۍ تاجدار صلی اللہ علیہ وسلمن دعا کوٚر، نبی پاک صلی اللہ تعالیٰ علیہ وسلمن یِمن چھُ وۄنۍ دستِ مبارک بۄن کُن ترٛاونَے۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ثعلبہ اوس یوٚتام صحابی، یہِ اوس پٔتۍ کِنۍ پران نماز رسول کریمس صلی اللہ تعالیٰ علیہ وسلمس۔ پانٛژو نمازو منٛز اوس نہٕ کانٛہہ تہِ نمازا ترک گژھان، پانٛژو نمازو منٛز ٲس نہٕ کانٛہہ جماعتا چھوٹان، پانٛژو نمازو منٛز ٲس نہٕ کانٛہہ نمازا قضا گژھان۔ اللہ اللہ میانیو جوانو، ییٚلہِ دعا کرنووُن در خدمت جناب رسول کریم صلی اللہ علیہ وسلم، وۄنۍ ییٚلہِ پروردگار کائناتن مال عطا کوٚر، مال بڑیو، مال بڑیو۔ ہاں میانہِ جوانا، میانہِ بزرگا، اوٚتامتھ اوس یہِ پنُن مال رچھان، اوٚتامتھ اوس مدینہ چٮ۪ن گلین وغیرہ پھیران، اورٕ یورٕ اوس پھیران تہٕ گُزار اوس کران۔ مگر ییٚلہِ نبی پاکن وۄنۍ دعا دیُت، مال بڑیو۔ وۄنۍ روز نہٕ مدینہ پاکس منٛز مالس جایی، وۄنۍ روز نہٕ مدینہ پاکس منٛز مال رچھنس جایی۔ یہِ کوٚت درٛاو مدینہ نٮ۪بر؟ دۄہس چھُ پہاڑن پٮ۪ٹھ یِم تیٖر رچھان، یِمن تیٖرن رکھوٲلیا کران، اتھ مالس کی اپنی حفاظت کران۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوٚتامتھ اوس یہِ کٔژ نماز پران؟ وۄنۍ ییٚلہِ مدینہ نٮ۪بر درٛاو، مالس سۭتۍ گوٚو مس، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مال بڑیو، مال گوٚو زیادٕ۔ یہِ لوٚگ مالس پتہٕ پتہٕ۔ اوٚتامتھ اوس پانٛژھ نماز پران، وۄنۍ چھُ یہِ پانٛژو منٛز ژورے پران۔ مال ییٚلہِ بڑیو، وۄنۍ چھُ یہِ پانٛژو نمازو منٛز ترٛے پران، وۄنۍ چھُ یہِ پانٛژو نمازو منٛزٕے پران، وۄنۍ چھُ یہِ پانٛژو نمازو منٛز اکے پران۔ مال ییٚلہِ بڑنہِ بڑنہِ لوٚگ، اوٚتامتھ اوس پانٛژوے پران، وۄنۍ پرن پانٛژو منٛز ژور، منٛز گٔے پانٛژو منٛز ترٛےٚ، منٛز گٔے زٕ، منٛز گٔے اکھ۔ وۄنۍ ییٚلہِ مال بڑیو تہٕ پانٛژوے نماز گٔے قضا۔ پانٛژوے نماز درٛاے نہٕ ژھٕنِتھ۔ مۄکلے پانٛژوے نماز۔ ہاں؟ مگر دعا کرنووُن در خدمت رسول رحمت۔ نبی رحمتو فرمو صلی اللہ تعالیٰ علیہ وسلم، اے میانیو صحابو، مےٚ دیٖتو جواب، ثعلبہ کوٚت گوٚو؟ تٔمِس ہے وٲتۍ واریاہ دۄہ نماز پرنسٕے۔ اکھ آو دوٚپُن، ٹاٹھہِ نبی، دعایہِ کوٚروس، تٔمِس ہے مال زیادٕ گوٚو، وۄنۍ روٗزٕس نہٕ مالس یہِ جایی، وۄنۍ چھُ مدیٖنہٕ نٮ۪بر کتہِ تامتھ پنُن مال رچھان۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرماوان صاحب صٲب ییٚلہِ وقتہ گُزریو، فرماوان نماز تہِ مۄکلٲوٕن أتی، نماز تہِ ترٛٲوٕن أتی۔ وقت ووت، کیازِ نبی پاکو فرموو نا صلی اللہ علیہ وسلم، کل امتی یدخلون الجنہ، میٲنۍ سٲرٕے امت چھِ جنتی امت، مگر قیل ومن ابا، مگر سوائے منکر۔ یہِ اوس اوٚتامتھ وفادار، یہِ اوس اوٚتامتھ نماز پرن وول۔ وۄنۍ ییٚلہِ مالن دِژ بٲے، درٛاو مدیٖنہٕ منٛز نٮ۪بر، پہاڑن پٮ۪ٹھ چھُ پنٕنۍ تیٖر مال رچھان۔ واریاہ کال گوٚو میانیو جوانو، مالن کھیٚیہِ وۄنۍ نمازٕے۔ واریاہ کال گوٚو، یہِ چھُنہٕ وۄنۍ مدیٖنہٕ پاکس منٛز نمازٕے پران۔ ہتا نماز چھا پران؟ اکھا دوٚپ، دوٚپُن، کیٛاہ پتہ تٔتی ما آسہِ پران۔ وقت ووت یُتھ پروردگارِ کائناتن کٔر آیت شریفہ نٲزِل، شانِ مبارک جناب محمد رسول اللہ۔ اے میانہِ نبی، یتھ پننِس اُمتس، یِمن پننٮ۪ن صحابن ؤنِو، رب العالمین چھُ فرماوان، پننِس مالس دِیِو زکوٰۃ۔ کیٛاہ دِیِو؟ زکوٰۃ دِیِو۔ نبی رحمتو سوٗز اکھ ہتھ، دوٚپُن، ہے ثعلبہس کیٛاہ با چھُ واریاہ مال، تٔمِس گژھِ۔ ثعلبہ حض چھُ، تٔمِس خٲطرٕ چھُ دعا کوٚرمُت رسول کریٖمن۔ تٔمِس دٔپِو، نبی چھُ فرماوان صلی اللہ علیہ وسلم، امہِ مالہٕ منٛز دِ خداے سٕنٛدِ رضا خٲطرٕ کینٛہہ زکوٰۃ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، صاحب صٲب، بہٕ منٛگو اکھ زٕ، یِم وٲتۍ در خدمتِ ثعلبہ، او ثعلبہ تلہ مال دِ، أسۍ ہا سوٗزی رسول کریٖمن صلی اللہ تعالیٰ علیہ وسلم، اَسہِ ہا چھِ چانہِ کینٛژھ مالٕچ ضروٗرت، ہتا ژےٚ چھُے نبی فرماوان زکوٰۃ دِ، صدقہٕ دِ کینٛژھا۔ دوٚپُن، نہ، نہ، مےٚ کیٛاہ کرُن، مےٚ کیٛاہ کرُن، یہِ چھُ مےٚ پنُن مال، یہِ چھُ مےٚ پنُن مال، یتھے مےٚ یوٗت کال ووت یتھ مالس رچھان۔ أمۍ کوٚر انکارٕے از کلامِ محمد رسول اللہ۔ مال دِوان وول گوٚژھ، مگر عنایت کٔرٕس رسول کریٖمن، دعا دیُتُس جناب محمد رسول۔